بُرایی چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ حرام، بے شرمی چھِ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ حرام کٔرمٕژ رۄبِ کائناتن۔ إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة۔ یِم لوٗکھ سماجس اندر بے شرمی چھِ پھہلاوان، یِم لوٗکھ سماجس اندر بے شرمی چھِ اُجاگر کران، اتھ چھِ ترویج کران، امہِ کِس پھہلاوُک سبب چھِ بنان، تِمن چھُ وعدٕ کران رۄب، عنقریب کرِ تِمن دردناک عذاب، دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ پروردگار۔ بے شرمی پھہلاون وول کُس آسہِ، یہِ چھُ مُجرم رۄب سٕنٛدِ دربار۔ مگر فرمووُکھ، ییٚلہِ بے شرم تُہنٛدۍ بٔڑۍ بنن، یِم زِٹھۍ آسن، ییٚلہِ خاندرٕ وٲلۍ آسن بدکٲری کران، ییٚلہِ شادی شُدہ افراد آسن زِنا کران، ییٚلہِ تُہنٛدٮ۪ن زِٹھٮ۪ن اندر شرم و حیہُک تمیٖز ختم گژھِ، ییٚلہِ تُہنٛدٮ۪ن بزرگن اندر، تُہنٛدٮ۪ن زِٹھٮ۪ن اندر حیا تہٕ اخلاق رۄخصت گژھِ، فاحشی تُہنٛدٮ۪ن زِٹھٮ۪ن اندر پھٔہلہِ۔ فرمووُکھ، والعلم في رذالتكم۔ فرمووُکھ، ییٚلہِ علم تُہنٛدٮ۪ن ذلیل لوٗکن نِش آسہِ۔ قال زید، زید ابن یحییٰ رحمہ اللہ تعالیٰ چھُ فرماوان، دپان، تفسیر معنی قول النبی صلی اللہ علیہ وسلم والعلم في رذالتكم، یعنی علم ییٚلہِ تُہنٛدٮ۪ن ذلیلن نِش آسہِ۔ ذلیلن ہٕنٛز گۄڈٕنِچ نِشٲنی کیٛاہ فرموو رسول اکرم صلی اللہ علیہ وسلم؟ فرمان، اذا كان العلم في الفساق، فرمووُکھ، ییٚلہِ علم تُہنٛدٮ۪ن فاسقن نِش آسہِ۔ ییٚلہِ علم تُہنٛدٮ۪ن فاسقن نِش آسہِ، مُراد گوٚو یِم علم ونن وٲلۍ علم آسن باوان مگر عمل آسن نہٕ کران۔ فرمووُکھ، یہِ آسہِ حالت قومٕچ۔ ییٚلہِ قومٕکۍ ونن وٲلۍ آسن پانہٕ بے شرم، ییٚلہِ قومس حقٕچ وتھ ہاون وٲلۍ، قومس درس دِنہٕ وٲلۍ، ییٚلہِ علم باون والٮ۪ن ہٕنٛز جماعت آسہِ عمل نِش پنُن پان بعید نظرِ یِوان، ییٚلہِ علم باون والٮ۪ن نِش عملہِ ہُنٛد کردار بعید نظرِ یِیہِ، فرمووُکھ، یہِ آسہِ دیٖنٕچ اجنبی حالت۔ فرمووُکھ، ییٚمہِ ساتہٕ اہلِ علم، زان تھاون وٲلۍ، علم چھُنہٕ کثرت روایتس ناو، علم چھُنہٕ کثرت رواتن ناو، علم چھُنہٕ کثرت سان حفظ کرنس ناو، علم چھُ ناو تتھ یُس حصہٕ ژٕ عملہِ اندر انکھ، یُس علم چٲنِس دِلس اندر خوفِ خۄدا پٲدٕ کرِ، یُس علم چٲنِس دِلس اندر رۄب سُنٛد خوف پٲدٕ کرِ، یُس علم چٲنِس دِلس اندر تقویٰ شعاری تہٕ پرہیزگاری ہُنٛد نوٗر اُجاگر کرِ۔ علم چھُنہٕ زبٲنۍ یاد تھاونُک ناو کینٛہہ۔ فرمووُکھ، ییٚمہِ ساتہٕ علم تُہنٛدٮ۪ن ذلیل لوٗکن نِش آسہِ، یِم ونان آسن، مگر عملہِ ہُنٛد کردار آسہِ نہٕ نظرِ یِوان، عملہِ ہُنٛد کردار آسہِ نہٕ نظرِ یِوان، ییٚلہِ قولس تہٕ فعلس تضاد نظرِ یِیہِ، یہِ آسہِ دیٖنٕچ اجنبی حالت، یہِ آسہِ دیٖنٕچ اجنبی حالت۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. زٕ جمعہ برونٛہہ کریاو اَسہِ تۄہہِ برونٛہہ کنہِ اسلام کِس اجنبیتس متعلق تذکرٕ، یتھ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم ہو پننِس فرمان مقدسس اندر باوت کٔرٕکھ، ییٚمہِ چیٖزٕچ کہِ زمانہ واتہِ، اکھ دور واتہِ، ییٚمہِ ساتہٕ دیٖن اجنبی گژھِ۔ یِتھ پٲٹھۍ ابتداہس اندر یہِ دیٖنِ مُبیٖن لوٗکن برونٛہہ کنہِ اجنبی حالتس اندر اوس، دیٖن ونن وٲلۍ، اور دیٖن عملاون وٲلۍ اور ییٚمہِ دیٖنِ مُبیٖنٕچ صحیح ترجمٲنی کرن وٲلۍ، یِم آسن پننِس سماجس اندر اجنبی باسان، یِمن آسہِ نہٕ کانٛہہ پہچان اور پننِسٕے سماجس اندر آسن یِم بحیثیت اجنبی زندگی بسر کران۔ ابن ماجہ، ابواب الفتن، حدیث مبارک چھُ 2451 حدیث۔ راوی حدیث چھُ حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ۔ بعض محقق چھِ، بعض محدثین چھِ یتھ حدیثس متعلق کلام کران۔ البتہ یِمن محدثینن نزدیک یہِ صحیح چھُ، امِکۍ شواہد تہٕ امِکۍ مطابقت کرن وٲلۍ، تِم سٲری چھِ صحیح۔ اور یۄس تصحیح واجِنۍ روایت چھِ، یعنی یہِ حدیث مبارک چھُ باقین ہٕنٛدِ شواہدن ہٕنٛدِ نظرِ اندر اور باقی اتھ حدیث مبارکس ریلیٹڈ یِم احادیث چھِ، یہِ ہسا چھُ صحیح حدیث مبارک۔ راوی چھُ حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرمووُکھ، يدرس الإسلام كما يدرس وشي الثوب۔ فرمووُکھ، یہِ اسلام مِٹہِ، اسلام گژھِ محو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بار بار لباس چھلنہٕ سۭتۍ امِکۍ نقش چھِ مِٹان۔ فرمووُکھ، یِتھے پٲٹھۍ یِہے حالت گژھِ اسلامٕچ۔ اسلام گژھِ محو، یِتھ پٲٹھۍ تُہۍ لباسس پٮ۪ٹھ امِکۍ نقش چھِو بار بار چھلنہٕ سۭتۍ وٕچھان کہِ یِم مِٹے۔ یِہے حالت کٔر اسلامٕچ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اجنبیت آسہِ ییٚمہِ انداز، فرمووُکھ، حتى لا يدرى ما صيام ولا صلاة ولا نسك ولا صدقة۔ فرمووُکھ، حتیٰ کہ مسلمان با ایمان آسہِ نہٕ کٲنٛسہِ زان، آسہِ نہٕ کانٛہہ زانان صیام کیٛاہ گوٚو، نماز کیٛاہ گٔے، قربانی کیٛاہ گٔے اور صدقہٕ کرُن کیٛاہ گوٚو۔ فرمووُکھ، یہِ حالت آسہِ، یِم ایام پیٚیَن مسلمانن وٕچھِنۍ، ییٚمہِ ساتہٕ نہٕ دیٖنس کُن کٲنٛسہِ رغبت آسہِ، ییٚمہِ ساتہٕ نہٕ دیٖن پرنہٕ خٲطرٕ کٲنٛسہِ فرصت آسہِ، ییٚمہِ ساتہٕ نہٕ دیٖن زاننہٕ خٲطرٕ کٲنٛسہِ فرصت آسہِ، دیٖن ونن وٲلۍ تہِ آسن اجنبی، اور دیٖن، حقیقی دیٖن یِمن نِش آسہِ، تِم آسن امی نوعیتٕچ گمنام زندگی بسر کران۔ فرمووُکھ، حالت آسہِ یہِ، دیٖن بیزٲری ہُنٛد آسہِ یہِ معاملہٕ، نہ آسہِ کانٛہہ زانان صیام کیٛاہ گوٚو، نہ آسہِ زانان کانٛہہ نماز کیٛاہ گٔے، نہ آسہِ کانٛہہ زانان قربانی کیٛاہ گٔے، اور نہ آسہِ کانٛہہ زانان صدقہٕ کرُن کیٛاہ گوٚو۔ امہِ پتہٕ فرمووُکھ، واليسرى على كتاب الله عز وجل في ليلة۔ فرمووُکھ، أکسٕے رٲژ اندر یی رۄب سٕنٛز کِتاب تُلنہٕ، أکسٕے رٲژ اندر یی رۄب سٕنٛز کِتاب تُلنہٕ۔ بہٕ کرٕ برونٛہہ کُن وضاحت انشاءاللہ۔ امہِ پتہٕ فرمووُکھ، فلا يبقى في الأرض منه آية۔ فرمووُکھ، کانٛہہ آیت روزِ نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ باقٕے۔ أکسٕے رٲژ اندر گژھِ رۄب سُنٛد کِتاب یی تُلنہٕ، کانٛہہ آیت روزِ نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ باقٕے۔ امہِ پتہٕ فرمووُکھ، وتبقى طوائف من الناس۔ فرمووُکھ، لوٗکن اندر روزِ اکھ جماعت، لوٗکن اندر روزِ اکھ گروہ، الشيخ الكبير والعجوز۔ فرمووُکھ بُزرگ مرد، بُزرگ کینٛہہ مستورات، کینٛہہ بُزرگ مرد، کینٛہہ بُزرگ مستورات، یقولون ادرکنا آباءنا علی هذه الکلمہ۔ تِم ونن کہِ اسہِ لٔبۍ پنٕنۍ آبا و اجداد یتھ کلمس پٮ۪ٹھ، اسہِ وٕچھ پنٕنۍ آبا و اجداد یہِ کلمہٕ وِردِ زبانن، لا الہ الا اللہ، لا الہ الا اللہ۔ مراد گوٚو یہِ کلمہٕ، امہِ کلمٕکۍ ترجمان آسن کم نظرِ یِوان، امہِ کلمٕچ گوٲہی دِنہٕ وٲلۍ آسن کم۔ شرکس آسہِ دورِ دورہ، بدعات آسن سگراونہٕ یِوان، دیٖن بیزٲری ہُنٛد کردار آسہِ نظرِ یِوان، دیٖن مخالفتُک کردار آسہِ نظرِ یِوان۔ فرمووُکھ بُزرگ کینٛہہ مستورات تہٕ مرد، یِم آسن دپان، اسہِ حض لٔبۍ پنٕنۍ آبا و اجداد یہِ کلمہٕ وِردِ زبانن، حالانکہ اسہِ چھنہٕ امیُک معنی تہٕ مفہوم پتہ، حالانکہ أسۍ چھِنہٕ یہِ زانان یہِ کیٛاہ تقاضہٕ چھُ کران، یہِ کلمہ حق پرُن کمہِ چیٖزُک مطالبہٕ چھُ کران۔ من قال لا الہ الا اللہ اعد حقها، بقول حسن بصری رحمہ اللہ تعالی، ییٚمۍ لا الہ الا اللہ پوٚر، امہِ لا الہ الا اللہٕکۍ چھِ حق، أمِس پزن امہِ لا الہ الا اللہٕکۍ حقوٗق نکھٕ والٕنۍ۔ اور فرمووُکھ امہِ پتہٕ، فنحن نقولها، أسۍ تہِ چھِ یی پران۔ فرمووُکھ، أسۍ تہِ چھِ یی پران۔ فقال له صلة ما تغني عنهم لا إله إلا الله وهم لا يدرون ما صلاة ولا صيام ولا نسك ولا صدقة۔ صلہ بن ظفر رضی اللہ تعالیٰ عنہ چھُ فرماوان، مےٚ ووٚن حذیفہ ابن یمان رضی اللہ تعالیٰ عنہس، مےٚ فرموو، یِمن کیٛاہ فٲیدٕ دی کلمہ حق پرُن؟ یِمن کیٛاہ فٲیدٕ دی لا الہ الا اللہ پرُن، ییٚلہِ نہٕ یِم امیُک مفہوم زانن، ییٚلہِ نہٕ یِم امیُک معنی زانن، ییٚلہِ نہٕ یِمن امہِ کہِ معنُک تہٕ امہِ کٮ۪ن حقوٗقن ہٕنٛدۍ تقاضہٕ معلوٗم، یِمن کیٛاہ فٲیدٕ دی؟ کیٛازِ نہ آسن یِم نماز زانان، نہ آسن یِم زکوٰۃ زانان، نہ آسن یِم قربٲنی زانان، نہ آسہِ یِمن صیام پتہ، نہ آسہِ یِمن صدقہٕ پتہ۔ کیٛاہ دی یِمن فٲیدٕ لا الہ الا اللہ پرُن؟ فأعرض عنه حذیفہ، حذیفہ رضی اللہ عنہ کوٚر اعراض، یعنی کٕہٕنۍ جواب دیُتُکھ نہٕ صلہ بن ظفر رضی اللہ تعالیٰ عنہس۔ ثم ردها علیہ ثلاثا، ترٛیٚیہِ لٹہِ دۄہراوُکھ یہِ کتھ۔ تُہۍ سمجھزیو، ترٛیٚیہِ لٹہِ دۄہراو یہِ کتھ صلہ بن ظفر، یِمن کیٛاہ فٲیدٕ دی کلمہ طیبہ پرُن، ییٚلہِ نہٕ یِہنٛز عمل تمہِ مطابق آسہِ، ییٚلہِ نہٕ تِہُنٛد کردار تمہِ مطابق آسہِ، ییٚلہِ نہٕ تِہنٛز زندگی تمہِ کلمہ حق کہِ مطابق آسہِ گُزران، یِمن کیٛاہ فٲیدٕ دی؟ فرمان، ترٛیٚیہِ لٹہِ دۄہرو مےٚ یہِ سوال۔ ترٛٮ۪نوَے لٹہِ کوٚر اعراض حذیفہ ابن یمان رضی اللہ عنہ۔ حذیفہ ابن یمان رضی اللہ عنہ گٔے تِم، فرماوان، سٲری ٲسۍ رسول اکرم صلی اللہ علیہ وسلمس خٲرس متعلق سوال کران، سٲری ٲسۍ خٲرس متعلق پوٗچھ تاچھ کران، سٲری ٲسۍ خٲرس متعلق پرژھان۔ واحد صحابی رسول صلی اللہ علیہ وسلم سُہ دپان، ہمیشہ ییٚلہِ مےٚ سوال چھُ کوٚرمُت، مےٚ چھُ شرس متعلق سوال کوٚرمُت، امہِ موٗجوٗب کہِ بہٕ گوٚژھُس نہٕ کُنہِ رنگہِ اتھ اندر گرفتار گژھُن۔ میون نہ زاننس اندر گوٚژھ نہٕ بہٕ کُنہِ ساتہٕ میانیو اتھو تہٕ میانیو کرتوٗتو شر سپدُن، شر سرزد سپدُن، یا بہٕ گوٚژھُس نہٕ کُنہِ فتنس اندر گرفتار گژھُن اگر نہٕ مےٚ امِچ خبر آسہِ۔ حذیفہ اوس ہمیشہ شرس متعلق پرژھان، امہِ موٗجوٗب کہِ بہٕ زانہٕ، امہِ پتہٕ روزٕ بہٕ امہِ نِش باز۔ امہِ پتہٕ فرماوان، كل ذلك يعرض عنه حذيفة، ثم أقبل عليه في الثالثة۔ ترٛیٚیمہِ لٹہِ پھیٖرۍ حذیفہ ابن یمان رضی اللہ تعالیٰ عنہ أمِس صاحب صلہ بن ظفر رضی اللہ عنہ کُن۔ فقال يا صلة تنجيهم من النار ثلاثا۔ فرمووُکھ، ییٚلہِ دور پُرفتن آسہِ، فرمووُکھ، ییٚلہِ دور فتنو سۭتۍ پرٛٮ۪تھ سایڈٕ غرق آسہِ گوٚمُت، اتھ دورس اندر کم عمل تہِ آسہِ أکِس انسان سٕنٛدِ خٲطرٕ باعث نجات۔ اتھ دورس اندر کم کردار تہِ آسہِ أکِس انسان سٕنٛدِ خٲطرٕ قابل نجات۔ فرمووُکھ، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ دیٖن آسہِ زانان، یُس وۄنۍ کما حقہ دیٖنس پٮ۪ٹھ عمل کرِ، أمِس بنہِ یہِ عمل کرُن نجات جہنم کٮ۪ن نارٕ نِش در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اکھ فرمو یہِ حدیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم کتھ، یِہے سنن ابن ماجہ ابواب الفتن، راوی حدیث انس ابن مالک رضی اللہ تعالیٰ عنہ، دیٖن اجنبی آسنہٕ کِس بارس اندر فرمووُکھ، قیل یا رسول اللہ صلی اللہ علیہ وسلم، متی نترک الامر بالمعروف؟ اسہِ ؤنِو، أسۍ کر کرو امر بالمعروف ترک؟ أسۍ کمہِ ساتہٕ ترٛاوو لوٗکن امر بالمعروفٕچ دعوت دِنۍ اور بدیو نِش باز روزنُک درس کر رُکاوو أسۍ؟ انس ابن مالک چھُ سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، قال اذا ظہر فیکم ما ظہر فی الامم قبلکم۔ فرمووُکھ، تمہِ ساتہٕ ییٚمہِ ساتہٕ یتھ اُمتس اندر تِمے حالات یِن یِم برٛونٛہمٮ۪ن اقوامن اندر حالات آیہِ۔ فرمووُکھ، ییٚمہِ ساتہٕ یتھ اُمتس اندر تِمے حالات یِن، تِمے حالات گیراو کرن، یِم حالات پٔتمٮ۪ن اُممن آیہِ۔ اور امہِ پتہٕ، قلنا یا رسول اللہ صلی اللہ علیہ وسلم، وما ظہر فی الامم قبلنا؟ اسہِ ؤنِو، برٛونٛہمٮ۪ن اُمتن کم حالات آیہِ، کمہِ ساتہٕ پیوٚو تِمن امر بالمعروفُک عظیٖم یہِ کردار رُکاوُن اور بدیو نِش باز روزنُک درس رُکاوُن؟ فرمووُکھ، قال الملک فی صغارکم۔ گۄڈٕنِچ کتھ، ییٚمہِ ساتہٕ زِچھر یِیہِ بجہِ گانہ ذہن تھاون والٮ۪ن حوالہٕ کرنہٕ، ییٚمہِ ساتہٕ زِچھر یِیہِ حوالہٕ کرنہٕ تِمن یِم نہٕ اَمِکۍ حقدار آسن، ییٚمہِ ساتہٕ حکوٗمت زِچھر یِیہِ تٔمِس دِنہٕ یُس نہٕ وُنہِ ذہنی طور سنجیدٕ آسہِ، یُس نہٕ وُنہِ ذہنی طور میچور آسہِ، فرمووُکھ، ییٚلہِ حکوٗمت یِیہِ لۄکٹٮ۪ن، زِچھر یِیہِ لۄکٹٮ۪ن پُشراونہٕ، فرمووُکھ، حکوٗمت یِیہِ کم عمرن بجہِ گانہٕ ذہن تھاون والٮ۪ن حوالہٕ کرنہٕ۔ دوٚیِم فرمووُکھ، والفاحشۃ فی کبارکم۔ فرمووُکھ، ییٚلہِ فاحشی تُہنٛدٮ۪ن بڑٮ۪ن اندر عام گژھِ، ییٚلہِ فاحشی تُہنٛدٮ۪ن بڑٮ۪ن اندر عام گژھِ، ییٚمہِ ساتہٕ بے شرم تُہنٛدۍ سماجِک بُزرگ بنن، شادی شدہ افراد بنن، اکھ گوٚو جوان، بُرٲیی چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ حرام۔ بُرٲیی چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ حرام۔ بے شرمی چھِ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ حرام کٔرمٕژ رۄبِ کائناتن۔ ان الذين يحبون ان تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة۔ یِم لوٗکھ سماجس اندر بے شرمی چھِ پھہلاوان، یِم لوٗکھ سماجس اندر بے شرمی چھِ اُجاگر کران، اتھ چھِ ترویج کران، امہِ کِس پھہلاوُک سبب چھِ بنان، تِمن چھُ وعدٕ کران رۄب، عنقریب کرِ تِمن دردناک عذاب، دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ پروردگار۔ بے شرمی پھہلاون وول کُس آسہِ، یہِ چھُ مُجرم رۄب سٕنٛدِ دربار۔ مگر فرمووُکھ، ییٚلہِ بے شرم تُہنٛدۍ بٔڑۍ بنن، یِم زِٹھۍ آسن، ییٚلہِ خاندرٕ وٲلۍ آسن بدکٲری کران، ییٚلہِ شادی شدہ افراد آسن زنا کران، ییٚلہِ تُہنٛدٮ۪ن زِٹھٮ۪ن اندر شرم و حیاہُک تمیٖز ختم گژھِ، ییٚلہِ تُہنٛدٮ۪ن بُزرگن اندر، تُہنٛدٮ۪ن زِٹھٮ۪ن اندر حیا تہٕ اخلاق رۄخصت گژھِ، فاحشی تُہنٛدٮ۪ن زِٹھٮ۪ن اندر پھٔہلہِ۔ فرمووُکھ، والعلم فی رذالتکم۔ فرمووُکھ، ییٚلہِ علم تُہنٛدٮ۪ن ذلیل لوٗکن نِش آسہِ۔ قال زید، زید ابن یحییٰ رحمہ اللہ تعالیٰ چھُ فرماوان، دپان، تفسیر معنی قول النبی صلی اللہ علیہ وسلم والعلم فی رذالتکم، یعنی علم ییٚلہِ تُہنٛدٮ۪ن ذلیلن نِش آسہِ۔ ذلیلن ہٕنٛز گۄڈٕنِچ نِشٲنی کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم؟ زید بن یحییٰ رحمہ اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانس وضاحت فرماوان، اذا کان العلم فی الفساق، فرمووُکھ، ییٚلہِ علم تُہنٛدٮ۪ن فاسقن نِش آسہِ، ییٚلہِ علم تُہنٛدٮ۪ن فاسقن نِش آسہِ، مراد گوٚو یِم علم ونن وٲلۍ علم آسن باوان مگر عمل آسن نہٕ کران۔ فرمووُکھ، یہِ آسہِ حالت قومٕچ۔ ییٚلہِ قومٕکۍ ونن وٲلۍ آسن پانہٕ بے شرم، ییٚلہِ قومس حقٕچ وتھ ہاون وٲلۍ، قومس درس دِنہٕ وٲلۍ، ییٚلہِ علم باون والٮ۪ن ہٕنٛز جماعت آسہِ عمل نِش پنُن پان بعید نظرِ یِوان، ییٚلہِ علم باون والٮ۪ن نِش عملہِ ہُنٛد کردار بعید نظرِ یِیہِ، فرمووُکھ، یہِ آسہِ دیٖنٕچ اجنبی حالت۔ فرمووُکھ، ییٚمہِ ساتہٕ اہلِ علم، زان تھاون وٲلۍ، علم چھُنہٕ کثرت روایتس ناو، علم چھُنہٕ کثرت رواتن ناو، علم چھُنہٕ کثرت سان حفظ کرنس ناو، علم چھُ ناو تتھ یُس حصہٕ ژٕ عملہِ اندر انکھ، یُس علم چٲنِس دِلس اندر خوفِ خۄدا پٲدٕ کرِ، یُس علم چٲنِس دِلس اندر رۄب سُنٛد خوف پٲدٕ کرِ، یُس علم چٲنِس دِلس اندر تقویٰ شعاری تہٕ پرہیزگاری ہُنٛد نوٗر اُجاگر کرِ۔ علم چھُنہٕ زبٲنۍ یاد تھاونُک ناو کینٛہہ۔ فرمووُکھ، ییٚمہِ ساتہٕ علم تُہنٛدٮ۪ن ذلیل لوٗکن نِش آسہِ، یِم ونان آسن، مگر عملہِ ہُنٛد کردار آسہِ نہٕ نظرِ یِوان، عملہِ ہُنٛد کردار آسہِ نہٕ نظرِ یِوان، ییٚلہِ قولس تہٕ فعلس تضاد نظرِ یِیہِ، یہِ آسہِ دیٖنٕچ اجنبی حالت، یہِ آسہِ دیٖنٕچ اجنبی حالت۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس حدیث مبارک مےٚ تۄہہِ برونٛہہ کنہِ امہِ برونٛہہ پوٚر، ان الاسلام بدا غریبا وسیعود غریبا کما بدا فطوبی للغرباء۔ البتہ مبارک بادی اتھ دورس منٛز کمن دِژ رسول اکرم صلی اللہ علیہ وسلم؟ مبارک بادی کمن دِژٕکھ؟ فرمووُکھ، فطوبی للغرباء۔ فرمووُکھ، مبارک بادی غرباہن، مبارک بادی غرباہن۔ فرماوان صحابہ کرام رضی اللہ عنہم اجمعین، اسہِ کوٚر سوال، قیل ومن الغرباء یا رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ ؤنِو غربا کم گٔے؟ اسہِ ؤنِو غربا کۄس جماعت گٔے؟ فرمووُکھ، الذین یصلحون اذا افسد الناس۔ فرمووُکھ، ییٚلہِ لوٗکن اندر فساد آسہِ بپا گوٚمُت، فرمووُکھ، یِم آسن لوٗکن ہُنٛد اصلاح کران۔ فرمووُکھ، ییٚمہِ ساتہٕ لوٗکن اندر فساد آسہِ اعتقاد کِس ناوس پٮ۪ٹھ آمُت تُلنہٕ، ییٚمہِ ساتہٕ دیٖن کِس ناوس پٮ۪ٹھ آسن لوٗکھ آمٕتۍ گمراہ کرنہٕ، ییٚمہِ ساتہٕ اسلامُک ناو ہٮ۪نہٕ وٲلۍ آسن لوٗکن گمراہ کران، فرمووُکھ، الذین یصلحون اذا افسد الناس، ییٚلہِ تُہۍ پرٛٮ۪تھ طرفہٕ وٕچھِو فساد، یِم وٕچھوکھ تُہۍ لوٗکن ہٕنٛدۍ اصلاح کران، یِم وٕچھوکھ تُہۍ لوٗکن ہٕنٛدۍ اصلاح کران۔ اور دوٚیِم کتھ فرمو رسول اکرم صلی اللہ علیہ وسلم، امہِ برونٛہہ کہِ پیغمبر صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ لوٗکن اندر فساد آسہِ، ییٚمہِ اصلاحُک یہِ کردار آسہِ واضح کوٚرمُت، یُس لوٗکن اصلاح آسہِ یژھان کرُن، اور قرآن مقدسٕچ تعلیٖم برونٛہہ کنہِ تھٲیِتھ، احادیث رسول صلی اللہ علیہ وسلم ہٕنٛدِ روشنی اندر یُس لوٗکن آسہِ امہِ ساتہٕ اصلاح کران، یِمے فرمو غربا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم سُنتٕچ روشنی یتھ، سُنتُک گاش یتھ سماجس اندر کھڑا گژھن، امہِ پتہٕ لوٗکن ہٕنٛدٮ۪ن احوالن تہٕ لوٗکن ہٕنٛدِس حالتس اصلاح کران، اصلاح کرنہٕ خٲطرٕ کوٗشش کران۔ مگر اصلاح کِتھ پٲٹھۍ گژھِ؟ اصلاح کِتھ پٲٹھۍ گژھِ؟ علامہ شیخ سعدی رحمہ اللہ تعالیٰ چھُ بیان فرماوان، فرماوان، اصلاح کتھ چھِ ونان؟ یِمن متعلق رسول اکرم صلی اللہ علیہ وسلم فرمو، یِم کرن بگڑیمتِس ماحولس امہِ ساتہٕ اصلاح کرنٕچ کوٗشش۔ فرمووُکھ، اصلاح کتھ بنیادس پٮ۪ٹھ گژھِ؟ فرمووُکھ، لا صلاح للناس الا باتباع السنہ۔ فرمووُکھ، اگر تُہۍ یژھان چھِو قومس گژھِ اصلاح گژھُن، سُہ چھُ ممکن تیٚلہِ ییٚلہِ تُہۍ سُنت چہِ روشنی اندر اصلاح کٔرِو۔ قومس اگر اصلاح کرنٕچ ضرورت آسہِ، فرمووُکھ، سُنت چہِ روشنی اندر کٔرِو اصلاح۔ فی جمیع احوالہم، پرٛٮ۪تھ کُنہِ حالتس اندر، اور یُس تہِ مسلہٕ سماجس اندر درپیش آسہِ، ییٚلہِ تُہۍ سُنتٕچ وتھ ہٲیِو، تیٚلہِ چھُ ممکن کہِ قومس ہیٚکہِ اصلاح گٔژھِتھ، تیٚلہِ چھُ ممکن کہِ قومس ہیٚکہِ اصلاح گٔژھِتھ۔ یہِ نہٕ قومس دعوت یی رقص کرنہٕ خٲطرٕ دِنہٕ، ہے، رۄبہٕ سٕنٛز بارش چھَنہٕ پٮ۪ونٕے، روٗدٕے چھُنہٕ پٮ۪وان۔ وۄنۍ چھُ دیٖنس پرٛژھُن، دیٖن کیٛاہ چھُ ونان؟ دیٖن چھُ دپان، تۄہہِ چھُو بد اعمٲلیو نال وولمُت، تۄہہِ چھُو بد اعمٲلیو نال وولمُت۔ یِتھ پٲٹھۍ پننِس دورس اندر اوس ونان مالک ابن دینار رحمہ اللہ تعالیٰ۔ مالک ابن دینار اوس ونان، دپان، مسلمانو، تۄہہِ چھُو یتھ کتھِ پٮ۪ٹھ تعجب گژھان کہِ بارش کیٛازِ چھنہٕ پٮ۪وان؟ تۄہہِ چھُ یتھ کتھِ پٮ۪ٹھ تعجب گژھان کہِ روٗد کیٛازِ چھُنہٕ پٮ۪وان؟ البتہ مےٚ چھُ یتھ کتھِ پٮ۪ٹھ تعجب گژھان کہِ اللہ تعالیٰ کیٛازِ چھُنہٕ کنہِ برساوان؟ مےٚ چھُ یتھ کتھِ پٮ۪ٹھ تعجب گژھان کہِ کنہِ کیٛازِ چھُنہٕ برساوان پروردگار؟ تِم چھِ سٲنۍ کردار تہٕ تِم چھِ سون کرتوٗت۔ سُہ چھُ سٲنۍ معاشرت، سٲنۍ اخلاقیت، تمہِ نوعیتُک چھُ سون کردار بنیومُت۔ بددیانتی چھِ سماجس اندر عام، بے شرمی چھِ سماجس اندر عام، زناکٲری چھِ سماجس اندر عام، سحر کرُن چھُ سماجس اندر عام، بے نماز چھِ سماجس اندر لسن تہٕ بسن وٲلۍ، زکوٰۃ نہ دِنہٕ وٲلۍ چھِ سماجس اندر عام، رۄبہٕ سٕنٛدِ حُکمٕچ حُکم عدولی کرن وٲلۍ چھِ عام، پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛز وتھ، تمہِ وتہِ نِش انحراف کرن وٲلۍ چھِ عام، اپُز چھُ عام، غیبت چھِ عام، چُغل خوری چھِ عام۔ تُہۍ ؤنِو، کُس گۄناہ یُس نہٕ سٲنِس سماجس اندر گژھان چھُ؟ یہِ وٕچھِتھ تہِ چھا أسۍ رۄبہٕ سٕنٛدِس رحمتس توقع تھاوان؟ مالک بن دینار اوس دپان، تۄہہِ چھُو تعجب روٗد پٮ۪نس پٮ۪ٹھ گژھان، البتہ کردار چھُ سُہ سون، اسہِ گوٚژھ نہٕ اللہ تعالیٰ کنٮ۪ن اندر، کنٮ۪ن ہُنٛد روٗد کرُن آسمان نٲزِل پروردگار۔ اللہ تعالیٰ دِیِن اَسہِ صحیح عملاونُک توفیق اور اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت۔ ییٚمہِ ساتہٕ ژےٚ یِم حالات آسنے، گۄڈٕ چھِ أسۍ پانہٕ اَمہِ خٲطرٕ ذمہ دار۔ یہِ نہٕ ژٕ قومس ونکھ رقص کر، قومس دپکھ فلٲنۍ درگاہہِ پٮ۪ٹھ گژھ، فلٲنۍ زیارتس پٮ۪ٹھ گژھ، پتہٕ لاگہِ مرد زنہِ ہُنٛد لباس اور امہِ پتہٕ لاگن رقص کرُن۔ دپان، یہِ چھُ یِتھے پٲٹھۍ رٲضۍ گژھان، امے سۭتۍ چھِ اَسہِ رضامندی اللہ تعالیٰ عطا کران۔ اور دیٖنہٕ کِس ناوس پٮ۪ٹھ دیٖنٕچ شکل تہِ بِگٲڑٕکھ۔ دیٖنہٕ کِس ناوس پٮ۪ٹھ کیٛاہ چھُ کرنہٕ یِوان؟ غیروں سے تمہیں امیدی، اللہ سے نا امیدی۔ پھر ہمیں یہ تو بتا، کفر کس چیز کا نام ہے؟ امام ابن تیمیہ رحمہ اللہ تعالیٰ چھُ فرماوان، امام ابن القیم رحمہ اللہ تعالیٰ فرماوان، یتھ کتھِ پٮ۪ٹھ چھُ اجماع تہٕ اتفاق اہل علمن درمیان۔ یِہے کتھ چھُ ونن وول۔ اگر یہِ کتھ ونہِ، یہِ گوٚو فتنہٕ تُلن وول، یہِ گوٚو فساد تُلن وول۔ ہے، یہِ کیٛاہ نوٚو ونان؟ امام ابن القیم چھُ ونان، دپان، یتھ کتھِ پٮ۪ٹھ چھُ اہل علمن درمیان اجماع تہٕ اتفاق، اور اجماعُک منکر چھُ کافر۔ فرمووُکھ، یُس شخص اللہ تعالیٰ سُنٛد قرب حٲصِل کرنہٕ خٲطرٕ، رۄب سُنٛد تقرب حٲصِل کرنہٕ خٲطرٕ، رۄبس رٲضۍ کرنہٕ خٲطرٕ رقص کرِ، رقص کرِ، فرمووُکھ، یہِ چھُ ملت اسلامیہ نِش خارج گژھان۔ یہِ چھُ ملت اسلامیہ نِش خارج گژھان۔ اصل دیٖن ونن وٲلِس ونن، ژےٚ کیٛاہ چھے پتہ؟ اللہ تعالیٰ ہن چھِ خزانہٕ تھٲمٕتۍ بٲگرٲوِتھ۔ اللہ تعالیٰ ہن چھِ خزانہٕ تھٲمٕتۍ۔ وُنہِ چھُنہٕ یتھ قومس پننِس رۄبہٕ سُنٛد تہِ تعارُف حٲصِل، وُنہِ چھُنہٕ پننِس پروردگار سُنٛد تعارُف تہِ حٲصِل۔ اور فرمووُکھ، اکھ گوٚو یہِ، اصلاح گژھِ یِتھ پٲٹھۍ۔ دوٚیِم کتھ، امام ابن القیم چھُ امہِ حدیث کِس شرحس اندر ونان، دپان، یُس یہِ اجنبی حالت دیٖنٕچ فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، اشتدت غربت الاسلام، امہِ نِش چھُ مراد ییٚلہِ اسلام غریب گژھِ، اجنبی گژھِ، دیٖندارسٕے آسن پراران، أمِس گوٚژھ کانٛہہ خطا سرزد سپدُن، دیٖندارنٕے متعلق آسن بدظن، دیٖندارنٕے متعلق آسن چیمہ گویا کران، دیٖندارسٕے آسن عزتس لڑپاڑ کرنٕچ کوٗشش۔ یُس ییٚتہِ کتھ ونن وول آسہِ، أمۍ سٕے آسن مخالف۔ فرمووُکھ، ییٚلہِ اجنبی حالت یہِ آسہِ، دیٖندارس آسن پتہ۔ فرمووُکھ، تمہِ ساتہٕ وٕچھِو تُہۍ یہِ حالت تہِ۔ فرمووُکھ، وقل العلماء وغلب السفہاء۔ فرمووُکھ، اہل علمن ہٕنٛز جماعت گژھِ کم، علماء گژھن روز بروز انتقال کرن، پزرس پٮ۪ٹھ مبنی صداقتُک پیغام باون والے اہل علم نیرن دنیا اندر۔ مگر فرمووُکھ، غلب السفہاء، بیوقوفن ہٕنٛز جماعت روزِ پتھ کُن۔ فرمووُکھ، بد کردارن ہٕنٛز جماعت روزِ پتھ کُن، سماجس اندر آسہِ بیوقوفن ہُنٛد غلبہٕ عام، بیوقوفن ہُنٛد غلبہٕ عام۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو أکِس حدیث مبارکس اندر، امِچ بیٚیہِ وضاحت کٔرٕکھ رسول اکرم صلی اللہ علیہ وسلمو۔ فرمووُکھ، قیامت واتہِ، قربِ قیامت برونٛہہ وٕچھِو تُہۍ، اکھ زمانہ واتہِ، ییٚمہِ ساتہٕ تُہۍ وٕچھوکھ، ينطق فيها الرويبضة، فرمو کلام کرن رویبضہ۔ صحابو کوٚر عرض، قيل ومن الرويبضة يا رسول الله صلی اللہ علیہ وسلم؟ یِم رویبضہ کم حض گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، الرجل التافه يتكلم في أمر العامة۔ فرمووُکھ، اکھ عام انسان، ییٚمِس نہٕ دیٖنٕچ الف بے تہِ پتہ آسہِ، سُہ آسہِ بڑٮ۪ن دیٖنہٕ کٮ۪ن مسائلن متعلق کتھ کران۔ اور یہِ چھُ سماجس اندر عام۔ فرمووُکھ، ییٚمِس نہٕ دیٖنُک کِہیٖنۍ پتہ آسہِ، یہِ آسہِ دَپان، أمِس چھا پتہ؟ یِمن چھا، اہل علمن چھا پتہ؟ یِمن چھا پتہ کیٛاہ چھُ کرُن؟ فرمووُکھ، ییٚلہِ اکھ عام انسان، ییٚمِس نہٕ دیٖنُک کِہیٖنۍ آسہِ پتہ، یہِ آسہِ بڑٮ۪ن مسائلن اندر درس دِوان، قومٕچ حالات کِتھ کٔنۍ بدلاوو؟ حکوٗمت کِتھ پٲٹھۍ بدلاوو؟ سماج کِتھ پٲٹھۍ بدلاوو؟ یہِ آسہِ بڑٮ۪ن مسائلن متعلق کتھ کران، مگر أمۍ سٕنٛز حالت آسہِ دیٖنٕچ یہِ، یہِ آسہِ نہٕ زانٛہہ مسجد منٛز تہِ یِوان۔ أمۍ سٕنٛز دیٖنٕچ حالت آسہِ یہِ، أمِس آسہِ نہٕ قرآن تہِ وۄتھان۔ اَمہِ دیٖنٕچ حالت آسہِ یہِ، أمِس آسہِ نہٕ حدیث تہِ تگان پرُن، مگر بڑٮ۪ن مسائلن اندر آسہِ انٹرفیئر کران، بڑٮ۪ن معاملاتن اندر آسہِ قومس دخل دِوان۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو۔ مگر امام ابن القیم چھُ فرمان، وقل العلماء وغلب السفهاء۔ فرمووُکھ، اہل علمن ہٕنٛز جماعت نیرِ دُنیا اندر اور امہِ پتہٕ روزن بیوقوف پتھ کُن، امہِ پتہٕ روزن سفہا پتھ کُن۔ یہِ فرمو رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمان مقدس کِس شرحس اندر محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس فرمانس برونٛہہ کُن امام ابن القیم رحمہ اللہ تعالیٰ۔ اور یُس یہِ طوبیٰ فرمووُکھ، اکھ فرمو قرآن مقدسن، الذين آمنوا وعملوا الصالحات طوبى لهم وحسن مآب۔ یِمو لوٗکو ایمان اوٚن، امہِ پتہٕ أنِکھ، کٔرٕکھ عملِ صالح، تِہنٛدے خٲطرٕ چھُ خۄشحٲلی، تِہنٛدے خٲطرٕ چھُ مبارک بادی، تِہنٛدے خٲطرٕ چھُ رُت انجامُک وعدٕ کران پروردگار۔ یِمو ایمان اوٚن، ایمان پتہٕ عملِ صالح کوٚرُکھ، رُت کردار ہووُکھ، یِہنٛدِ خٲطرٕ آسہِ امُن، یِہنٛدِ خٲطرٕ آسہِ شانتی، یِہنٛدِ خٲطرٕ آسہِ سکوٗن، یِہنٛدِ خٲطرٕ آسہِ اطمینانٕچ دولت۔ یِمنٕے کٔر مبارک بادی ہٕنٛز بشارت عطا رب کائناتن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حدیثس اندر فرمووُکھ، أکِس حدیثس اندر فرمووُکھ، یہِ گوٚو طوبیٰ، گژھ جنتٕچ وادی دیٖنے پروردگار، گژھ جنتٕچ وادی دیٖنے پروردگار۔ بیٚیِس حدیثس منٛز چھُ آمُت، بیٚیِس حدیث مبارکس اندر فرمووُکھ، طوبیٰ چھُ جنتُک اکھ کُل۔ طوبیٰ چھُ جنتُک اکھ کُل، یُس أکِس جنتیَس اللہ تعالیٰ انعام دِیہِ، یُس أمِس اجنبی زندگی بسر کرن وٲلِس انعام دِیہِ پروردگار۔ فرمووُکھ، یہِ کُل آسہِ تیوٗتاہ بوٚڑ، ییٚمہِ کِس سایس اندر اکھ گُرۍ سوار 100 ؤرِیَس پکہِ، مگر امہِ باوجوٗد تہِ کُلیُک سایہِ ختم گژھِ نہٕ۔ کٔرِن اسہِ تہِ شُمار تِمنٕے اندر پروردگار۔ بوزن والٮ۪ن تہٕ ونن والٮ۪ن شُمار کٔرِنٕے تِمنٕے سعادت مندن اندر پروردگار۔ کٔرِن سانٮ۪ن احباب و اقاربن یِہوٚے جنت عطا پروردگار۔ آمین یا رب العالمین۔ فرمووُکھ، یہِ آسہِ سُہ کُل یتھ اندر 100 ؤرِیَس اکھ گُرۍ سوار پکہِ، مگر سایہِ گژھِ نہٕ ختم۔ یہِ آسہِ أمِس انعام، یہِ آسہِ أمِس انعام۔ بیٛاکھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، الصحیحہ کے حوالہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، طوبیٰ چھُ جنتُک سُہ کُل، طوبیٰ چھُ جنتُک سُہ کُل، تمام جنتین ہُنٛد لباس کڑِ امے کُلہِ پٮ۪ٹھ پروردگار، امے لنگن ہُنٛد، امے پنہٕ ؤتھرن ہُنٛد لباس یی لاگنہٕ تمام جنتین۔ بفضل اللہ تعالیٰ، اسہِ تہِ لٲگِن یِہوٚے جنتین ہُنٛد لباس پروردگار۔ آمین یا رب العالمین۔ اور اکھ فرمووُکھ یہِ طوبیٰ، اکھ گٔے یہِ مبارک بادی رسول اکرم صلی اللہ علیہ وسلمو، اور بیٛاکھ فرمو حدیث مبارک رسول اکرم صلی اللہ علیہ وسلمو، صحیح مسلم کتاب الایمان کے حوالہٕ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ابو ہریرہ چھُ راوی، فرمووُکھ بلا شبہ اکھ دور واتہِ، فرمووُکھ، ان الایمان لا یعرض الی المدینہ کما تعرض الحیۃ الی حجرها۔ فرمووُکھ، یہِ ایمان، یہِ اسلام، یہِ اسلامٕچ عظیم پیغام، یہِ ایمانٕچ دولت، فرمووُکھ، یہِ لوٹہِ سٲرٕے مدینہ طیبہس کُن۔ یہِ سورُے اسلام گژھِ تُکنُے یور درٛاو۔ اور امہِ برٛونٛہمِس حدیثس اندر فرمووُکھ، اسلام گژھِ اجنبی، اور اجنبی یِم لوٗکھ آسن، تِمن دِژٕکھ مبارک بادی۔ فرمووُکھ کہِ اسلام گژھِ واپس بیٚیہِ تِمن دۄن مسجدن کُن، یِتھ پٲٹھۍ سرُپھ چھُ پننہِ آلہِ اندر نیران واپس۔ اور یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ لہذا ربس منگو، اللہ تعالیٰ دِیِن اسہِ سارنٕے اسلامس پٮ۪ٹھ پزی اور صحیح معنہن اندر عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سٲنۍ کبیر و صغیر گۄناہ معاف۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عیبن پردٕ پوشی۔ اللہ تعالیٰ دِیِن اسہِ حقس پٮ۪ٹھ عمل کرنُک توفیق، حق وننُک توفیق، حق باونُک توفیق، حق عملاونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.